اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ میانہِ گفتگو ہُنٛد عنوان چھُ آز زیارت مزارات کا شرعی حکم۔ عن بریدہ قال قال رسول اللہ صلی اللہ علیہ وسلم، نہیتکم عن زیارت القبور فزوروہا۔ حضرت بریدہ چھِ فرماوان، اکہِ وقتہٕ ہسا کوٚر رسول اللہ صلی اللہ علیہ وسلم دۄن چیٖزن ٹھاکھ۔ دوٚپُکھ، ترٛیٚیو دۄہو علاوٕ گژھِ نہٕ تھاوُن قۄربان ماز گرس منٛز کینٛہہ۔ بیٚیہِ دوٚپ، قبرن ہٕنٛز زیارت ٲسۍزیو نہٕ کران کینٛہہ۔ وقتا گوٚو، یِہوٚے حضرت بریدہ چھُ فرماوان، دپان چھُ، اَسہِ ہسا اوس حضوٗرو یہِ یِمن دۄن چیٖزن منع کوٚرمُت، مگر پتہٕ سا ترٛٲوکھ اَمہِ پتُک اجازت، دۄشوٕنی چیٖزن تُک اجازت۔ دوٚپ، قبرن ہٕنٛز زیارت ٲسۍزیو وۄنۍ کران۔ بیٚیہِ قۄربان ماز اگر یژھِو ترٛیٚیو دۄہو علاوٕ تھاوُن، ہۄکھنٲوِتھ، تٔلِتھ کیٛاہ، تہٕ تُہۍ ہیٚکِو تھٲیِتھ۔ وۄنۍ چھُ سوال اَتھ واتان، گۄڈٕ کیٛازِ کٔرٕکھ ممٲنیت؟ اَتھ چھُ علماء لیوٗکھمُت، گۄڈٕنِکٮ۪ن زمانَس منٛز ٲس بۄچھِ زیادٕ تَتہِ مکس منٛز۔ کٲنٛسہِ اوس نہٕ یٔڈ بٔرِتھ کھٮ۪نا بَنان کینٛہہ۔ پَتہٕ ٲسۍ تِم صحابہٕ صٲب تہِ یہِ پنٛنٮ۪ن شِکمَن کَنہِ گنٛڈان۔ ییٚلہِ اَکہِ دۄہ ووٚنُکھ، "أسۍ ہسا چھِ بۄچھِ، اَسہِ نہ چھَنہٕ ہٮ۪کتھٕے۔" أکۍ حظ تُلِکھ یِم تھوٚد یِم کُرتہٕ، تِمَن ٲسۍ اَکھ اَکھ کٔنۍ گٔنٛڈِتھ۔ رسول اللہ صلی اللہ علیہ وسلم تُلُکھ پَنُن پۄشاک تھوٚد، تِمَن آسہٕ زٕ کَنہِ گٔنٛڈِتھ۔ فرمووُکھ، "تۄہہِ چھو اَکٕے اَکٕے، مےٚ چھِ زٕ کَنہِ گٔنٛڈِتھ۔" فاقہٕ ٲسۍ زبردست لگان، لُکھ ٲسۍ پتہٕ کَنہِ پھٔلۍ گرٛٮ۪کناوان۔ یہِ اوس سُہ زمانہٕ۔ یُس یُس یہِ قۄربان کرِ ہا، تِم کھیٚہن پانس، پانٛژن شیٚن دۄہن منٛز مۄکلاوہن سورُے کھٮ۪تھ، پانسٕے تِم کٹھ وٹھ تہِ، تِم اوٗنٹ تہِ، غریٖبن آسہِ ہا نہٕ کِہیٖنۍ۔ توے فرمووُکھ، ترٛیٚیہِ دۄہ علاوٕ تھٲیزیو نہٕ گرِ یہِ ماز کینٛہہ، یہِ بٲگرٲیزیو غریٖبن مِسکیٖنن منٛز۔ یہِ اوس غریٖبن مِسکیٖنن ہٕنٛدِ خٲطرٕ یہِ ممٲنیت۔ پتہٕ ووت وقتا اکھ، پتہٕ ییٚلہِ فتوحات گٔیہِ، پتہٕ ییٚلہِ زیوٗن مُسلمانو واریاہ، تِم ٲسۍ پتہٕ اوٗنٹ زینان، گُرۍ زینان، جبہٕ۔ ییٚلہِ اورٕ مالہٕ غنیٖمت اوس، یِم گٔے سٲری أمیٖر۔ وۄنۍ اوس نہٕ ضوٚرتھ پٮ۪وان، وۄنۍ ٲس نہٕ وۄنۍ بۄچھِ سۄ، وۄنۍ اوس سارنٕے گرِ ماز۔ توے دوٚپُکھ، وۄنۍ ہیٚکِو تُہۍ ترٛیٚیِمہِ دۄہ پتہٕ گرِ تھٲیِتھ، استعمال کٔرِتھ۔ دوٚیِم چیٖز اوس زیارتِ قبوٗر کوٚرُکھ منع۔ دوٚپُکھ، قبرن ہُنٛد زیارت ٲسۍزیو نہٕ کران کِہیٖنۍ۔ اَتھ چھِ وَنان علماء وجہ، دَپان، تِکیٛازِ تَمہِ وقتہٕ یِم مقبرٕ ٲسۍ، تِم ٲسۍ کٲفرَن ہٕنٛدی یوت۔ وُنہِ ٲسۍ مُسلمان مرنَے، مُسلمان ٲسۍ نہٕ وُنہِ مران کینٛہہ، وُنہِ اوس نوٚوُے نوٚوُے اِسلام آمُت۔ ییٚلہِ نوٚوُے نوٚوُے اِسلام اوس، تہٕ مقبرٕ کَمَن ہٕنٛدۍ چھِ؟ کٲفرَن ہٕنٛدۍ۔ دوٚپُکھ، تَوَے قبرَن ہٕنٛز زیارت کرنہِ ٲسۍزیو نہٕ گژھان کینٛہہ۔ پَتہٕ ییٚلہِ مُسلمان مقبرَن منٛز ژاے، ییٚلہِ شہیٖد گٔے، گُزرے، گُزران گٔے، بَنیو مزارِ بقیع۔ پَتہٕ ٲسۍ دَپان، وۄنۍ ہیٚکِو تُہۍ مقبرَن ہٕنٛز زیارت، وۄنۍ ٲسۍزیو گژھان۔ یہِ نہٕ ہیٚکِو کٔرِتھ، بلکہِ فرمووُکھ، "فزوروہا"، وۄنۍ ٲسۍزیو زیارت قبرِ ہُنٛد کران۔ زیارت کرُن۔ اچھا، قبر کیٛاہ چھِ؟ قبر چھِ زٕ قٕسم، کٲفرٕ سٕنٛز قبر تہٕ مُسلمان سٕنٛز قبر۔ کٲفرٕ سٕنٛز قبر چھِ یِوان وننہٕ، یہِ ہسا چھِ جہنمُک کھۄڈ۔ مُسلمان سٕنٛز قبر چھِ جنتُک باغ۔ توے چھُ فرمومُت شیخ العالمن، کینٛژن قبر چھے پوش زن شیرے، کینٛژن قبر چھے سیاہ چاہ۔ گوٚو قبر یۄس چھِ، یا چھِ جنتُک باغ، نتہٕ چھِ دوزخُک کیوٗر۔ تہٕ رسوٗلِ کریٖم صلی اللہ علیہ وسلم سٕنٛدِس مزارِ مُبارکس چھِ وَنان روضہ پاک۔ روضہ چھِ وَنان ریاض الجنہ، روضہ گوٚو جنتُک باغ۔ روضہ چھِ وَنان باغس اصلی۔ توے چھِ بُزرگانِ دیٖن سارنٕے مقبرٕ کُس قبر چھِنہٕ وَنان، دَپان روضہ پاکس پٮ۪ٹھ۔ ہے پَکھ شیخ العالم سُنٛد گوٚو، روضہ پاکس پٮ۪ٹھ ژایوکھ۔ روضہ معنی گوٚو باغ۔ توے چھِ وَنان بُزرگانِ دیٖنن ہٕنٛزن قبرن چھِ وَنان روضہ شریٖف۔ توٚرا فِکرِ؟ مزارُک مطلب گوٚو زیارت کرنے کی جگہ۔ تُہۍ چھُو پوٚرمُت فزوروہا، زیارت کرنہِ ٲسۍزیو گژھان، مزارن زیارت ٲسۍزیو کران۔ مسلم شریف تہٕ مشکات شریف، اتھ چھِ کتاب الجنائز اکھ۔ اتھ منٛز چھِ روایت کران حضرت عائشہ صدیقہ رضی اللہ عنہا فرمان، اکہِ دۄہ ؤتھۍ راتھ کیُتھ رسول اللہ صلی اللہ علیہ وسلم تہٕ درٛاے۔ بہٕ ووٚتھُس پتہٕ پتہٕ تہٕ بہٕ درٛایَسکھ پتہٕ پتہٕ سۭتۍ، ییٖتِس کالس أسۍ وٲتۍ مزارِ بقیعس منٛز راتھ کیُتھ۔ ییٚلہِ أسۍ مزارِ بقیعس منٛز وٲتۍ، حضوٗرو کوٚر یَتھ طویٖل قیام، یعنی کھڑا روٗدۍ واریاہَس کالَس۔ اَتھ دوران تُل تِمو ترٛیٚیہِ لَٹہِ دَستہِ مُبارک تھوٚد، منٛگہٕ منٛگ خٲطرٕ، دُعا خٲطرٕ۔ یِم وَنان چھِ مقبرن پٮ۪ٹھ اَتھٕ تُلُن نسا چھُنہٕ جٲیز کینٛہہ، تِہِنٛدِ خٲطرٕ چھِ حُجت کہِ رسول اللہ صلی اللہ علیہ وسلم تُلہِ پانہٕ مقبرس پٮ۪ٹھ دستہِ مُبارک تھوٚد۔ ییٚلہِ مقبرس پٮ۪ٹھ، أڑۍ چھِنہٕ اَتھٕ تُلٲنی، گژھ ژٕ وٕچھ۔ ییٚلہِ فاتحہ پران چھِ، أڑۍ چھِنہٕ اَتھٕ تُلان، تِمن چھُ گژھان مُشکِل، نہ ییٚتہِ مقبرس پٮ۪ٹھ پزِ نہٕ اَسہِ اَتھٕ تُلُن کینٛہہ۔ فرماوان، مےٚ ہسا کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ آیوٕ یوتاہ، تُہۍ چھِو کران یہِ، کیٛاہ منٛگوٕ، کیٛاہ نہٕ منٛگوٕ، مےٚ ؤنۍتو بہٕ کیٛاہ آسہٕ کران ییٚلہِ بہٕ آسہٕ یِوان زیارتِ قبر کرنہِ؟ بہٕ ییٚلہِ یِوان آسہٕ یور، بہٕ کیٛاہ آسہٕ وَنان؟ فرمووُس، قلت کیف اقول یا رسول اللہ، بہٕ کیٛاہ حظ آسہٕ پران یا رسول اللہ صلی اللہ علیہ وسلم؟ تُہۍ ؤنۍتو مےٚ، بہٕ کیٛاہ چھُ پرُن؟ فرماو، قولی السلام علی اہل دیار المؤمنین، سلام گژھِ کرُن، اے مومنین ہٕنٛدیو گرٕ والیو، سلام ؤنۍنو۔ پتہٕ گژھِ کرٕنۍ سلام، بیٚیہِ گژھِ رحم منٛگُن یِمن خۄدا، اللہم ارحمہم، خۄدایا یِمن کر تہٕ رحمت۔ بیٚیہِ گژھِ دَپُن، انتم لنا سلف، تُہۍ چھِو اَسہِ برونٛٹھ برونٛٹھ، ونحن لکم تبع، أسۍ یِمو تۄہہِ پتہٕ پتہٕ، وان شاء اللہ بکم لاحقون، انشاء اللہ کرو أسۍ تۄہہِ سۭتۍ مُلاقات۔ تہٕ یی گژھِ پَرُن۔ اَتھ کوٚڑ عٲلمو نۄقطہٕ۔ دوٚپُکھ، حضرت عائشہ صدیقن ووٚنُس، بہٕ کیٛاہ حظ آسہٕ پَران؟ یورٕ گٔژھۍ أسۍ دَپٕنۍ، زنانَے مقبرس پٮ۪ٹھ یُن ناجٲیز چھُ، مےٚ چھُ ووٚنمُت تور گژھِ نہٕ گژھنُے، تہٕ ژٕ کیٛاہ کَرَن یِکھ؟ ژےٚ کیٛاہ پَرُن؟ تور گٔژھ آسٕنۍ رُکاوٹٕے۔ مگر رُکاوٹ کٔرہَس نہٕ کینٛہہ، بلکہِ کیٛاہ ووٚنہَس؟ یہِ ٲسۍ زِ پَران۔ اَمہِ مطلب گوٚو اجازت میوٗل۔ لہذا کٔرِتھ ییٚلہِ ممٲنیت گٔے، سۄ ٲس گٔمٕژ دۄشوٕنی، مردن تہِ تہٕ زنانن۔ اَتھ چھُ عٲلمو کوٚڑمُت یہِ نۄقطہٕ تہِ۔ ییٚمہِ ساتہٕ حضرت عائشہ صدیقن ووٚن، تَمہِ ساتہٕ ٲس دۄشوٕنی دَرٮ۪ن گٔمٕژ یَلہٕ یہِ اجازت۔ مردن تہِ تہٕ زَنٮ۪ن تہِ ہسا اوس اجازت۔